Assalamu alaikum wa rahmatullahi wa barakatuh. Alhamdulillahi rabbil alameen. Wal aqibatu lil muttaqeen. Wa salatu wa salamu ala ashrafil anbiya'i wal mursaleen. Nabiyyina Muhammadin wa ala alihi wa sahbihi ajma'in. Allahumma salli ala Muhammadin wa ala ali Muhammad kama sallaita ala Ibrahim wa ala ali Ibrahim innaka hamidun majid. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم علمنا بما ينفعنا وانفعنا بما علمتنا وزدنا علما يا كريم ربنا تقبل منا إنك أنت السميع العليم الله تعالى سكن بشمار حمد وسنة درود وسلام أرسل جناب محمد رسول الله صلى الله عليه وسلم هنبر حمد وسنة درود وسلام بات Haftuvar darsas andar chi asi az varya aham dars. Suchu asi dars ki namaz hundu tariq kya shu. Kit poetin chi kis insan asi namaz panin ada karin. Petimen durusan andar boz asi namaz hin kum kum arkan chi, namaz mazan kum kum wajibat chi, namaz mazan kum kum sunan chi, chahitim qawliya asin ya fi'liya asin. Ye dars kor asi akhiz. مگر ونچے صفت الصلاة صاحب کتابن چھو چپٹر گوندمت باب گوندمت سگو بابن فی صفت الصلاة کی نماز ہنس کیفیت نماز ہن تو طریق کیا چھو رسول اللہ صلی اللہ علیہ وسلم تی فرمو صلو کما رائیتمونی اسلی تو یہ سیو تتے پیٹ نماز پرا ایت پڑ با تو آئی وچوس نماز ادا کرا ایت پڑ با تو آئی وچوس نماز ادا کرن آت معاملہ سندر بچھو اس کی سکس کیفیت چھے سکس طریق چھو یا طریق اس پر اکیس انسان اس پر جی یہ نماز ادا کرن نماز کت پڑھن چھو پانین آت کت پڑھن چھو تولن رکوز کت پڑھن چھو واسن سجد کت پڑھن چھو کارن پانین آت کت پڑھن چھو تھاون یہ ہاو انشاءاللہ آز پریکٹیکلی پانین عزیزن پانین شفیقن پانین رفیقن کی کت پڑھن چھو اکیس انسان اسی نماز ادا کرن اور ممکن چھو سنس طریق ہاؤنس مزن تہہ کی کن ساتن باز اوقاتن مزن کا خیمی ایسیت اگر کش کا اشکال پیدا گیسی سو گیس تیلی بڑن بڑن علماء کن رجوع کرنے چھ کوشش کرن صاحب کتاب چھو لیکن کان رسول اللہ صلی اللہ علیہ وسلم اذا قام الی الصلاة کہ یلتی پیغمبر کریم علیہ السلام نمازین خدر کھڑا گسان ایس استقبل القبلہ تمیس قبلس کن روئی کران ورفع یدیہی تارتن حد ومن کی بیہی تم حسا اس دنوے پنن دست مبارک تھوت تولان یمن رفع کران کن ساتن اس تم پھیکن تام تولان و تارتن الى فروع ادنیہی اور کن ساتن اس تم کان فیچن تام تولان اور مستحب چھو کن ساتن گس انسان فیکن تام تولن کن ساتن گس انسان کان فیچن تام تولن آچن کہن تی پروائے اور صاحب کتاب چھو لیکن کہ امپتن گسی وستقبلی ببطونی اصاب احل قبلہ کہ یہ زن اتن ہوند یہ زن اندرین پورشن چھو یہ گچ کرن کے بلس کن گو یہ انسان اللہ اکبر کرے اللہ اکبر کرنے ویچھون یہ پڑھن اتھاون کے بلکہ اللہ اکبر کرنے ویچھون یہ پڑھن اس اتھاون یہ جو صاحب کتاب لکھا اور امپتن گچ پرن انسان اللہ اکبر سو اللہ اکبر یہ تکبیر تحریمہ وانانچ اور یہ زن تکبیر تحریمہ نمازین ارکانن منزن اس گنز رومت چھو صاحب کتاب چھو امپتن لکھان کی پتسا گچے پنی دشنی اتسطن خوبر اتراتن معنی گو کہ اسم ساتن اتز گنڈو اشو یہ دچن ات کھوریس اتز پر تھوئی تی راتن اور ام پتن چو صاحب کتاب لیکن فا احیانا یدع یدہ الیمن علی شمالی و احیانا یدع یدہ الیمن علی ذرائه اليسرہ و یدعوما علی صدره اور رسول اللہ صلی اللہ علیہ وسلم یا صحبی کتاب یسو لیکان چو یہ لفظ سوچو لیکان کی تیمہ سایز بعض اوقاتن منزن پانن دچن اتو خورس اتس پڑن تھاوان دچن دشت مبارک خورس دشت مبارک اس پر اور کن ساتن اسیم پانن دچن دشت مبارک اسیم تھاوان خوری نری پیٹ اور ام پتن اسیم دنوی ام اتو سینس پڑن گھڑان سمہ یستفتح اور ام پتن اسیم دعای استفتح پران یہ تس نماز ہنس کون شیس ونا اور انسان اس پجن ایک سی نماز ہنس کونج پڑھن اکتفا کرن کی بلکہ اگر انسان اس یاد چھو سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک اگر کنس یہ یاد چھو سپرین یہ ہے
اگر کسی یاد شو اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب اللهم نقني من خطاياي كما ينقى الثوب الابيض من الدنس اللهم اغسلني من خطاياي بالماء والثلج والبرد اگر انسان اس دعا یاد چھ کن ساتن گژھ دعا پرن اور کن ساتن گژھ یہ دعا پرن اور تم پتن چھ صاحب کتاب لکھان پتہ سپز پرن ثم يقول اعوذ بالله من الشيطان الرجيم یا او يقول اعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم کن ساتن ہکی سری نمازن مزن پرو سری اور بعض اوقات مزن اگر کان جہری نمازن مزن یہ جہرن پرے صاحب کتابن چھ لکھون وفي بعض الاحيان يجهر بها في الجهريه ثم يقرأ فاتحة الكتاب اور امساتن اس دعا استفتاح تی پارو اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم تی پارو تم پتن چھ پارون اس سورہ فاتحہ سورہ فاتحہ امساتن اس مکلاو تم پتن چھ اس پارون آمین آمین کرن پتن اگر کنس خوش گیسی سور پارون تم چھ سور پارون مطلب اگر کنس سری نمازن مزن یہ انسان اس خوش گیس پارون سے ایک سو پیرت البتہ جہری نمازن مزن چھ امام صبح پارون سور مگر سورن مزن چھ اس کیفیت سور فجر یس زن نماز فجر چھ تات متعلق تہ آمت کہ فجر نماز مزن اس طویل سور پران رسول اللہ صلی اللہ علیہ وسلم اور اتھے پٹھن چھ صاحب کتاب لکھان وقد قرأ النبی صلی اللہ علیہ وسلم فی المغرب بالمرسلات والطور والاعراف کن ساتن اس نماز مغرب اس اندر تہ تات مزن چھ جہری قرت تات مزن اس بعض اوقات مزن پران سور مرسلات کن ساتن اس پران سور طور اور بعض اوقات مزن سور اعراف تہ پران اور اتھے پٹھن چھ فجرس اندر تہ یا مغرب چن گوڈنچن دون رکعزن یا عشی چن گوڈنچن دون رکعزن یمن رکعزن مزن چھ جہری قرت ات مزن چھ امام صبح سورہ پرن اور ہمیش گژھ تھاون امام صبح تہ یاد امام صبح گژھ گوڈنچ رکعز پرن سورہ طویل دوم رکعز گوڈ تم کھتن کم پرن گو اگر انسانن گوڈنچ رکعز کان سورہ سپور یس لکٹ آس پتہ پتہ دوم رکعز سورہ بقرہ تو ات مزن چھ اعتدال روزن کی ات معاملس مزن پز اگر انسان گوڈنچ رکعت طویل کر دوم گژھ تم کھتن کم گژھ تو یہ چھ صاحب کتاب لکھان کہ یہ ہسا چھ طریقہ اور ام پتن چھ صاحب کتاب لکھان یل ون رکوس وسن آس یہ سور پرت تم ساتن گھن دونوں پن ات تھود تلن اور تم ساتن گھ کر اللہ اکبر اللہ اکبر کرت گھ رکوس اندر انسان وسن کت پہ رکو کر سہ ہاؤ اس ان شاء اللہ تہہ پریکٹکلی کت پہ اکس انسانس رکو کر اور پن ات زن پن کٹن دون پہ تھا نظر گھ سجدے چہ جائے تھا اور ام پتن گھ ات مزن پن سبحان ربی العظیم سبحان ربی العظیم یا یم تہ باقی اذکار یمن رکوعن تہ سجودن مزن مسنون اذکار وارد چھ تم اگر انسان پرے تتھ چھ حرج انشاء اللہ کان وسن صاحب کتاب چھ لکھان وسن ان یکون رکوعہ ان کان اماما بقدر عشر تسبیحات کہ صاحب کتاب چھ لکھان سننا چھ اگر ہسا انسان رکوعس اندر امام اس تمس پزی تقریباً دہہ لٹہ نی پارن تکیاز امام یس سہ مقتدین برونٹھے وسان رکوس اگر سہ تری لٹن پہ تیل مقتدین پتہ جلد بازی گھان تم ہاں تری لٹ تہ پتہ پڑھ کی اور ات مزن وون اس کہ اگر انسان رکوع کر یہ ہیک ات مزن دہہ لٹ تہ پڑھ اور اگر انسان اکیلا نماز پران اس سنت آس گھر پران تت مزن چھ اکس انسانس اختیار چاہے سہ طویل پہ یا کمی پہ تت مزن چھ تمس اختیار یم ساتن ونی رکوع پتہ کل تھود تل امس چھ ام ساتن پرن سمی اللہ حلیمن حمیدہ یل سمی اللہ علیمن حمیدہ پری و یرفع یدیہ کما یرفعہما عند رکوع یت پٹھ تم رکوس مزن پن دونوں ات تھود تجے آئے امس سمی اللہ علیمن حمیدہ کرنے وز تم ساتن رکوع پتہ تھود وتھ تم ساتن تہ رفع الیدین امس کرن اور ام پتن چھ امس پرن سمی اللہ علیمن حمیدہ یم ساتن سمی اللہ علیمن حمیدہ پری فاذا اعتدل قائما یل مکمل کھڑا گژھ اڑوئی چھ کھڑا گژھن کی بلکہ مکمل چھ کھڑا گژھن یل مکمل کھڑا گژھ تم ساتن چھ پرن ربنا لک الحمد اور وکان صلی اللہ علیہ وسلم یطیل هذا الاعتدال بقدر رکوع یس یہ کھڑا روزن چھ سمی اللہ علیمن حمیدہ وز یہ ہسا اس تیتس کالس روزان رسول اللہ صلی اللہ علیہ وسلم قیامس مزن یتس کالس رکوعس مزن بہوان گویا انسان گھس زیادہ تہ کرن قرار کہ نہ گھس زیادہ جلدی کرن انسان چھ سمی اللہ علیمن حمیدہ کران پتہ انسان جلدی وسان سجدس یہ گھس تہ کرن کہ بلکہ نبی صلی اللہ علیہ وسلم فرمو کہ یس یہ قیام چھ ات مزن گھس آسن اعتدال یہ گھس برابر گھسن کھڑا نہ کہ گھس اوڑی کھڑا گھسیت پتہ سجدس اندر وسن اور یم ساتن یہ مکلا یہ جا یہ سمی اللہ علیہ حمیدہ ربنا ولک الحمد ام پتن چھ امس پرن اللہ اکبر چھ امس کرن بیئی وسن چھ امس سجدس یم ساتن یہ سجدس مزن وسہ سجدس مزن چھ سارنی پتہ اس چھ پرن سبحان ربی الاعلی یل سبحان ربی الاعلی پرو مگر اس چھ پتمس درسس اندر ووٚنمت کہ سجدس چھ کرن ستن اذان پہ معنی گو کہ یہ ڈیک تہ یہ نس
بیش اتز بیگ کوٹ زت بیگ اطراف القدمین یمن پٹن چھو سجد گسان اگر انسانن سجد کور اور کوشش گس کرن کہ یم زن اونگ جی چھ یم گسن روزنی قبلس کن اور یب زن کور چھ یم زن اونگ جی ایم چھ چھ یم تہ گسن روزنی قبلس کن و یعتدل فی سجودہ و یمکن جبہتہ و انفہ من الارض و یعتمد علی کفیہ و یرفع مرفقی او کس انسانس پجے یہ سجد کرن وزن یہ ڈیکت یہ نس برابر زمین سن لاگن اور یم ات زیم چھ یم گسن زمین پٹن پین کوشش گس کرن کہ یم زن یم کھن بڑ چھ یم گسن رانن سن لاگن کہ بلکہ یم گسن رانو نش دور تھاون یت پٹن چھ یہ سجد کرن اور سجدس منزن چھ ذکر پتہ تات منزن چھ پرن سبحان ربی الاعلی بی یست مسنون ذکر ات سجدس منزن چھ سو گس انسان ات منزن ادا کرن ثم يرفع راسه قائلا پت یم ساتن یہ گڈنک سجد پت تھود بچے یم ساتن چھ امس پرن اللہ اکبر یلی اللہ اکبر کرے وان چھ امس ثم یفرش رجله اليسرى امس چھ کھوور کھور بہناون اور و یجلس علیہا امس چھ ات کھورس کھورس پٹن بہن و ینصب الیمنا یوزن دچن کھور چھ چھ کھڑا کر گو یت صورتس مزن تھا یہ کھور پنن یم ساتن یہ کھور پنن ات صورتس مزن تھا ام ساتن تہ چھ امس ذکر ام ساتن تم ساتن پری اللہ مغفر لی اور ات مزن تہ گچھ تیوتا بہن یتس کالس یہ سجدس مزن بہت اوس ثم یکبر و یسجد تم ساتن گسی پتہ بی اللہ اکبر کرن پتہ گسی دویم سجدہ کرن اور یم ساتن یہ دویم سجدہ کرے سبحان ربی العالی مسن اذکار پری پتہ یم ساتن امس دویم رکعت کھڑا گژھن آسہ ام ساتن پز امس جلسۃ الاستراحہ کرن جلسۃ الاستراحہ کرنس مزن تہ اگر پری اللہ مغفر لی ان شاء اللہ چھن تہ تہ کان حرج اور یم ساتن یہ دویم رکعت خاطر ون کھڑا گسی دویم رکعت سے تتھے پٹن پرن ات پٹن گڈن رکعت ادا کر سورہ فاتحہ پور پت پور زمہ سور ام پتن کور رکو پت ووت سمی اللہ علیہ حمیدہ ربنا ولک الحمد پت کور سجدہ پت ووت تھوت پت پور اللہ مغفر لی پت ام ساتن دویم سجدہ خاطر انسانن بس تم ساتن تہ پرن سبحان ربی العالی بیٚیہِ یم زن مسنون اذکار رکوون تہٕ سجودن منز چھ تم اذکار گژھہِ ادا کرن اور یہوے چھ نمازِ ہُند صحیح طریق اور یم ساتن ون یہ تشہدس بیٚہہِ تشہدس منزن چھ امس تھاون خیال کہ یم ساتن یہ تشہدس بیٚہہِ امس چھ پنن کھور دچھن کھڑا تھاون کھورس کھورس پٹن چھ بہن اور ام ساتن چھ امس تشہد پرن یس اس پران چھ التحیات للہ والصلوات والطیبات مگر سوال چھ یم اونگ جہند یس زن اس سبابا ونان چھ شہادت چھ اونگ جہ چھ یہ گژھہِ ابہام تہٕ بیٚیہِ یہ وسطی یس چھ یہ گژھہِ ام سۭتۍ حلقہٕ بناون بنسر تہٕ خنسر یس چھ یم زٕ اونگ جہ یمو سۭتۍ یم گژھن یہ قبض کرن یعنی یم گژھہِ بند کرن اور امہِ پتہٕ گژھِ یِتھ پٲٹھۍ یہِ اونگُج تھاوُن اگر یہِ کھڑہٲے تھایہِ کانٛہہ پرواے چھُنہٕ اگر یہِ تحریٖک کَرِ تَتھ تہِ چھُنہٕ کانٛہہ حرج اور یہِ گژھِ شروٗع پٮ۪ٹھَے کَرُن ییٚلہِ اِنسانَس پَرُن آسہِ التحیاتُ للہ والصلوات والطیبات السلام علیکم ایُہا النبی ورحمۃ اللہ وبرکاتہ السلام علینا وعلی عباد اللہ الصالحین اشہد ان لا الہ الا اللہ واشہد ان محمدن عبدہ ورسولہ یا یِم باقٕے تشہدات آمٕتۍ چھِ اگر یِم تِم پَرِ تَتھ چھُنہٕ کانٛہہ حرج اور پَتہٕ ییٚمہِ ساتَن یہِ تشہد مۄکلایہِ اگر أمِس ژوٗرمہِ رَ ترٛیٚیِمہِ رَقٲژ خٲطرٕ کھڑا گژھُن اوس یہِ پَرِ اَمہِ ساتَن تہِ دروٗد اِبراہیٖم اگر کانٛہہ گۄڈنِکِس تشہودَس منٛز تہِ دروٗد اِبراہیٖم پَرِ کانٛہہ حرج چھُنہٕ اور اَمہِ پَتَن وۄتھِ یہِ تھوٚد مگر تھوٚد وۄتھنہٕ وِزِ چھُ أمِس ترٛیٚیِمہِ رَقٲژ شروٗع کَرنہٕ برونٛٹھ گۄڈٕ بیٚیہِ پَنٕنۍ اَتھٕ زٕ تھوٚد تُلٕنۍ کَرُن رَفع الیدین اور اَمہِ پَتَن کَرِ اللہ اکبر اللہ اکبر پٔرِتھ پَرِ سورہ فاتحہ پَتہٕ کَرِ بیٚیہِ رُکوع سجوٗد بیٚیہِ یِتھَے پٲٹھۍ کَرِ بیٛاکھ رَکعت تہِ ادا اور ژوٗرمہِ رَقٲژ کھڑا گژھنہٕ وِزِ چھُنہٕ رَفع الیدین کَرُن کینٛہہ ییٚلہِ أسۍ ژوٗرمہِ رَقٲژ کھڑا گژھو دوٚیمہِ سجدٕ ییٚمہِ ساتَن أسۍ ترٛیٚیِمہِ رَقٲژ ہُنٛد دوٚیِم سجدٕ کَرو پَتہٕ ییٚمہِ ساتَن أسۍ کھڑا گژھو جلسہٕ اِستراحہ پَتہٕ ییٚمہِ ساتَن چھُنہٕ رَفع الیدین کَرُن کینٛہہ بٔلکہِ یہِ چھُ ترٛیٚیِمہِ رَقٲژ وِزِ رَفع الیدین کَرُن پَتہٕ ییٚمہِ ساتَن یہِ تشہودَس بیٚیہِ ٲخری تشہودَس اَتحیات پَرِ یہِ اور اَمہِ پَتَن پَرِ یہِ دروٗد اِبراہیٖم چھُ پَران اللہ صلی علی محمد وعلی علی محمد کما صلی تعالیٰ اِبراہیٖم وعلی علی ابراہیٖم انک حمید مجید وبارک علی محمد وعلی علی محمد کما بارک تعالیٰ اِبراہیٖم وعلی علی ابراہیٖم انک حمید مجید اور اَمہِ پَتَن اگر أمِس خۄش گژھِ دُعا پَرُن یِم زَن مسنوٗن اذکار چھِ تشہُد یُس ٲخری تشہُد چھُ مسنوٗن اذکار گژھن ادا کَرٕنۍ یِتھ پٲٹھۍ وَنہٕ بہٕ أسۍ چھِ پَران رۄبِ جعلنی مُقیٖمَس صلاح پَرُن گژھِ کانٛہہ حرج چھُنہٕ رۄبِ جعلنی مُقیٖمَس صلاح وَ مِن ذُرِّیَّتِی رۄبَنا وَتَقَبَّل دُعا رۄبَنا اغفِر لِی وَلِی وَالِدَیَّ وَلِی الْمُؤْمِنِیٖنَ یَوْمَ یَقُومُ الْحِسَاب رۄبَنا آتِنا فِی الدُّنْیا حَسَنَة وَفِی الْآخِرَةِ حَسَنَة وَقِنَا عَذابَ النَّار اور یِتھَے پٲٹھۍ چھِ تَعَوُّذات مِنَ الْأَرْبَعَة اللهم إِنِّي أَعُوذُ بِكَ مِنْ عَذَابِ الْقَبْرِ وَأَعُوذُ بِكَ مِنْ عَذَابِ جَهَنَّمَ وَأَعُوذُ بِكَ مِنْ فِتْنَةِ الْمَحْيَا وَالْمَمَاتِ وَأَعُوذُ بِكَ مِنْ فِتْنَةِ الْمَسِيحِ الدَّجَّال اَتھ مُتعلَقَن چھُ فُقَہا بعض لیکھان کہِ یہِ ہَسا چھُ
واجب پرن اگر نہ کان یہ پڑے ممکن چھ تمس پہ نماز مزن کا اثر مگر انسان گسے یہ تعوذات من الاربع یشو صورن چیز ان اللہ تعالی سپنا مگن ات پٹن چھ مداومت کر رسول اللہ صلی اللہ علیہ وسلم و ایتے پڑن انسان پر اللهم انی ظلمت نفسی ظلما کثیرا ولا یغفر الذنوب الا انت فاغفر لی مغفرۃ من عندک وارحمنی انک انت الغفور الرحیم یم سری مستون اذکار گس ادا کرن بے یس چھ دعا اسے اخری تشہودس مزن کھوج گسے ات مزن چھ اسے شریعت اختیار دتمت یس تہ تہ دعا خوش گژھ سہ ہیٚکِو تُہۍ کٔرِتھ عربی زبٲنۍ اندر انشاء اللہ تہٕ تمہِ پتہٕ چھُ انسانس سلام پھیرن دٔچھُن کُن السلام علیکم ورحمۃ اللہ اور پتہٕ چھُ کھووُر کُن پھیرن سلام السلام علیکم ورحمۃ اللہ کِتھ پٲٹھۍ چھِ پھیرن سلام اور کیاہ چھِ اسہِ غلطی سلامہِ منٛز سُہ ہاوو أسۍ انشاء اللہ تۄہہِ نمازِ منٛز پرٛیکٹِکلی کِتھ پٲٹھۍ چھِ أکِس انسانس یہِ سلام پھیرن ییٚلہِ أسۍ یہِ سلام پھیرو تمہِ پتہٕ چھُ اسہِ اللہ اکبر کرُن بُلدان وسان پتہٕ چھِ أسۍ استغفار کران ترٛےٚ لٹہِ استغفر اللہ استغفر اللہ استغفر اللہ تمہِ پتہٕ چھِ أسۍ پران مستون اذکار تمیُک درس تہِ یی انشاء اللہ اللہم انت السلام ومنک السلام تبارک تیا ذل جلال والاکرام بیٚیہِ یِم باقٕے مستون اذکار آسن تِم گژھن ادا کرٕنۍ یہِ چھُ نمازِ ہُنٛد مختصر کیفیت تہٕ مختصر طٔریٖقہٕ یہِ صاحبِ کِتاب ذِکر کران وۄنۍ کِتھ پٲٹھۍ پرو أسۍ یہِ نٮ۪ماز یہِ ہاوو تۄہہِ أسۍ انشاء اللہ یتھ درسس انٛدر پرٛیکٹِکلی کِتھ پٲٹھۍ چھِ أکِس انسانس یہِ نٮ۪ماز ادا کرٕنۍ تاکہِ کوٗشِش کرو أسۍ یِتھٕے پٲٹھۍ سٲری نٮ۪ماز ادا کرنَس یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم نٮ۪ماز پران ٲسۍ یا یِتھ پٲٹھۍ تِمو پنٛنِس اُمتَس یہِ نٮ۪ماز ہیٚچھنٲو تہٕ کوٗشِش گژھِ اِنسان کَرُن تِتھٕے پٲٹھۍ یہِ نٮ۪ماز ادا کرنَس اِختِلافَن گژھِ نہٕ جاے دِنۍ کینٛہہ اگر کانٛہہ شخص فروٗعی مسالن منٛز اِختِلاف کَرِ مےٚ باسان یہِ چھُنہٕ مُنٲسِب کینٛہہ ییٚتہِ چھِ مُختٔلِف مطلب مُختٔلِف مقادِبہِ فِکِر چھِ مُختٔلِف طٔریٖقو نٮ۪ماز پَران ییٚمِس یِتھ پٲٹھۍ خۄش گژھِ نٮ۪ماز پَرٕنۍ سُہ تِتھ پٲٹھۍ پَرٕنۍ البتہ أسۍ چھِ پَنٕنۍ جایہِ ذِمہٕ دٲری سَمجان کہِ أسۍ ہاوو اُمتَس أسۍ ہاوو پَنٕنۍ عزیٖزَن سۄے نٮ۪ماز یُس نٮ۪ماز رسول اللہ صلی اللہ علیہ وسلم پَران ٲسۍ بیٚیہِ چھُنہٕ اَسہِ کٕہٕنۍ تہِ اِختِلافُک چھُنہٕ کانٛہہ تہِ غرض اِختِلافُک چھُنہٕ کانٛہہ تہِ مقصد بہٕ چھُس اُمتَس تہِ کَران گُزٲرِش عوامَس تہِ کَران گُزٲرِش اِختِلاف کوٗشِش اِختِلاف تُلنٕچ کوٗشِش کٔرۍزیو نہٕ کینٛہہ بٔلکہِ پانہٕ ؤنۍ کٔرۍزیو تُہۍ جُڑنٕچی کوٗشِش اللہ تعالیٰ دِیِن اَسہِ نٮ۪ماز پَرنُک توفیٖق اللہ تعالیٰ دِیِن صحیح مانَن منٛز عمل کَرنُک توفیٖق ہادما عندی وصلی اللہ تعالیٰ علی خیر خلقِ محمد وعلیٰ آلِہِ وصحبِہِ اجمعین وسلام علیکم ورحمۃ اللہ وبرکاتہ.